ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، آز چھُ اَسہِ ترٛیٚیِمہِ جمٲژ ہٕنٛز یُس کٲشِر کِتاب چھِ، تہٕ اَسہِ چھُ آزٕ تَمی منٛز اکھ سبق پَرُن، تہٕ اَتھ سبقَس چھُ ناو بولہِ۔ بولہِ مطلب یِم جاناوار چھِ، یِمَن أسۍ اُردو پٲٹھۍ پرندے تہٕ اِنگلِش پٲٹھۍ بٲرڈٕس وَنان چھِ۔ تِہنٛز بولہِ چھِ اَسہِ وٕچھِنۍ کہِ تِم کَم بولہِ چھِ کران۔ ؤلِو پَرو أسۍ یہِ سبق۔ تہٕ میانہِ لیسنہٕ، میٲنۍ سبق یِم تہِ کٲشرِس منٛز پرناوان چھُس، تہٕ اگر تُہۍ یژھان چھِو کہِ تُہۍ پٔرِو یِم لیسنہٕ، تُہۍ سمجھِو یِم لیسنہٕ، تہٕ تَمہِ خٲطرٕ چھِ یہِ چینل سبسکرایب کرٕنۍ۔ تہٕ ؤلِو پَرو آز یِم لیسنہِ ہُنٛد یہِ سبق بولہِ۔ ٹِرِو ٹِرِو، چِرِو چِرِو، گُو گُو گُو، ٹاو ٹاو، پِچ پِچ۔ وٕچھو یِم جاناوار، کٕم کٕم جاناوار چھِ یِم بولہِ کران۔ ہٲر چھِ کران ٹِرِو ٹِرِو، یعنی ہٲر یُس چھُ، تٔمۍ سٕنٛز بوٗلۍ چھِ، سُہ چھُ اکثر ٹِرِو ٹِرِو کران۔ کاو کران ٹاو ٹاو، کاو ییٚلہِ بوٗلۍ چھِ کران، سُہ چھُ ٹاو ٹاو کران۔ کوکِل کران گُو گُو گُو، ییٚلہِ کوکِل یادِ خۄدا چھِ کران یا بوٗلۍ چھِ کران، سُہ چھُ آسان اکثر کران گُو گُو گُو۔ ژٔر کران چِرِو چِرِو، گوٚو یُس ژٔر چھِ، تٔمۍ سٕنٛز بوٗلۍ چھِ چِرِو چِرِو۔ بُلبُل کران پِچ پِچ، تہٕ بُلبُل چھِ پِچ پِچ کران۔ گۄڈٕنیُک سوال چھُ اَمیُک، لیکھِو چِرِو چِرِو، ٹاو ٹاو، گُو گُو گُو، پِچ پِچ، چیں چیں۔ یِم چھِ لیکھٕنۍ۔ تہٕ دوٚیِم سوال چھُ، پٔرِو تہٕ لیکھِو جاناوارن ہٕنٛدۍ ناو۔ اکھ گوٚو جانور، بیٛاکھ گٔے جاناوار۔ جانور گوٚو یَس ژور زنٛگہٕ آسن، مثال کے طور پر گاو چھُ، گُر چھُ، کٔٹ چھِ، یِتھَے کٔنۍ۔ جاناوار گٔے یَس پکھٕ آسن۔ ہٲر، ژٔر، کاو، بُلبُل، کوکِل، یِم گٔے جاناوار۔ وُپھوٕنٮ۪ن کیٚمٮ۪ن ہٕنٛدۍ ناو۔ تِم کیٚمۍ یِم وُپھ وُپھان چھِ، مطلب بوٚمبُر چھُ، تُلٕر چھِ، چھِٹہٕ پوٗنٛپُر چھُ۔ تہٕ بیٛاکھ سوال چھُ، مثالہٕ وٕچھِتھ بنٲوِو لفظ۔ گۄڈٕنیتھ چھِ مثال وٕچھِنۍ، پتہٕ چھُ اَتھ بناوُن لفظ۔ مثال چھِ ہٲر، ہارِ، یِم چھِ وٲحد تہٕ جمع تہِ۔ ہٲر، ہارِ، دٲر، اَتھ یی دارِ، وٲر، وارِ، کٲر، کارِ، یٲر، یارِ، ٲر، آرِ۔ پتہٕ چھِ بیٛاکھ ژوٗرِم سوال، جواب لیکھِو۔ کاو کیٛاہ بوٗلۍ چھُ کران؟ بچو، تۄہہِ چھُو پتہ، کاو چھُ کران ٹاو ٹاو۔ کوکِل کیٛاہ بوٗلۍ چھِ کران؟ کوکِل چھِ کران گُو گُو گُو۔ ژٔر کیٛاہ بوٗلۍ چھِ کران؟ ژٔر چھِ کران چِرِو چِرِو۔ تہٕ بچو، مےٚ چھُ اُمید کہِ تۄہہِ آسیو یہِ لیسن، یہِ سبق پوٗرٕ پٲٹھۍ سمجھ آمُت۔ تہٕ أزکہِ خٲطرٕ گوٚو یُتُے۔ تہٕ مےٚ چھُ اُمید کہِ میٲنۍ چینل کٔرِو تُہۍ سبسکرایب، تہٕ تُہۍ ٲسِو پنٕنۍ لیسن سمجھان، پنٕنۍ سوال سمجھان۔ تہٕ آز خٲطرٕ یُتُے۔ السلام علیکم۔